دوستو، خٲر مقدم چھُ تُہُنٛد بیٚیِس أکِس انفارمیشن سۭتۍ بٔرِتھ ویٖڈیوَس منٛز۔ پٔتمِس ویٖڈیوَس منٛز وَنیو اَسہِ تۄہہِ کہِ کٲم دِنہٕ وٲلِس کٕم کٕم فرٲیض چھُ۔ دوستو، پَنٕنۍ فرٲیض یوٗتاہ ضروٗری کٲم دِنہٕ وٲلِس چھُ، تیٖتیٛاہ ضروٗری چھِ کرمچٲرِس تہِ تِم پوٗرٕ کَرٕنۍ۔ اَمہِ موٗجوٗب چھِ أسۍ یہِ ویٖڈیو ہٮ۪تھ آمٕتۍ زِ أسۍ دِمو تۄہہِ یہِ انفارمیشن کہِ کرمچٲرِس خٲطرٕ کٕم ضروٗری فرٲیض چھِ آسان، یِم تٔمِس پوٗرٕ چھِ پٮ۪وان کَرٕنۍ۔ اس لیے وٕچھِو یہِ ویٖڈیو دھیان سان۔ یوٚدوَے تُہۍ گۄڈٕنِچ لَٹہِ نوکری چھُو جویِن کٔرمٕژ، تیٚلہِ کٔرِو اَمہِ چیٖزٕچ ضروٗر جانچ زِ کمپنی چھا PFس انڈر کَوٲرڈ۔ یوٚدوَے کمپنی PFس منٛز چھِ کَوٲرڈ، تیٚلہِ پَزیو تۄہہِ فارم 11 بَرُن۔ فارم 11 بَرنہٕ وِزِ دِیِو کینٛہہ زانکٲری ضروٗری، مثلاً ناو، بینک ڈِٹیل، آدھار نمبر وغیرہ ٹھیٖک پٲٹھۍ۔ PFس منٛز اینرول گژھنہٕ کرنہٕ وِزِ کٔرِو تُہۍ UAN جلدی ایکٹیو۔ اَمہِ سۭتۍ ہیٚکِو تُہۍ EPF خدمتن ہُنٛد فٲیدٕ آن لاین بھرپوٗر تُلِتھ۔ EPFO خدمتن ہُنٛد زیادٕ کھۄتہٕ زیادٕ فٲیدٕ تُلنہٕ خٲطرٕ کرنٲیِو پنُن UANس منٛز آدھار، PAN card, bank pass book, mobile number کٲم دِنہٕ وٲلِس نِش بنٛد۔ تہٕ اطمینان تھٲیِو زِ تُہُنٛد ناو، مٲلۍ سُنٛد ناو، DOB گژھِ لِنک گژھُن۔ تہٕ وٕچھِو کاغذی اندراج چھا یِتھے پٲٹھۍ برابر۔ اگر اتھ منٛز کانٛہہ تہِ پرابلم آسہِ، تیٚلہِ کرنٲیِو جوائنٹ ڈکلیریشن ذٔریعہٕ امیُک سُدھار۔ امِچ وضاحت زاننہٕ خٲطرٕ وٕچھِو سون بیٛاکھ اکھ ویٖڈیو، ییٚمِچ لِنک ڈسکرپشن باکسس منٛز چھِ دِنہٕ آمٕژ۔ تُہۍ ہیٚکِو پنُن PF جمع کٲری ہُنٛد رقم اصل پٲٹھۍ ٹریک کٔرِتھ۔ امہِ خٲطرٕ روٗزِو خبردار زِ کٲم دِنہٕ وول چھا تُہُنٛد PF وقتس پٮ۪ٹھ جمع کران کِنہٕ نہ۔ کٲم دِنہٕ وٲلۍ سٕنٛدِ ذٔریعہٕ کُنہِ ہیر پھیر خٲطرٕ ؤنِو یکدم کٲم دِنہٕ وٲلِس یا کٔرِو رجوع EPFO آفسَس کُن۔ ییٚلہِ تُہۍ نوکری بدلٲیِو، تیٚلہِ کٔرِو مہربٲنی کٔرِتھ پنُن PF تہٕ پینشن خدمت نٔیِس PF تہٕ پینشن خدمتن منٛز ٹرانسفر۔ یوٚدوَے کُنہِ وجوٗہاتو سۭتۍ اَکہِ کھۄتہٕ زیادٕ UAN آسن، تیٚلہِ کٔرِو مہربٲنی کٔرِتھ نوٚو کھاتہٕ کھولنہٕ وِزِ لیٹسٹ UANس منٛز تِم ضم۔ اَمہِ سۭتۍ میلہِ تۄہہِ مدد پنُن PFُک رقم أکسٕے جایہِ تھاونس منٛز۔ تہٕ بیٛاکھ اکھ کتھ چھِ واریاہ ضروٗری، سۄ چھِ یہِ کہِ تُہۍ کرنٲیِو پنُن ای نامہ کرن۔ اگر تۄہہِ وُنیُک تام کوٚرمُت چھُنہٕ، تیٚلہِ کٔرِو جلد۔ اگر تۄہہِ یوٗنِفایڈ ممبر پورٹلس واتنس تام کُنہِ چیٖزُک مُشکِلات چھُ یِوان، تیٚلہِ ؤنِو پننِس کٲم دِنہٕ وٲلِس یا EPFOس۔ ضروٗری چھُ بیٚیہِ کہِ پنُن پاس وٲرڈ پزِ تھاوُن کھٔٹِتھ، کٲنٛسہِ تہِ پزِ نہٕ امِچ جانکٲری دِنۍ۔ یاد تھٲیِو پنٕنۍ لاگ اِن کرٛیڈینشلز، یِہٕنٛز پرائیویسی چھِ تُہٕنٛز پنٕنۍ ذمہٕ دٲری۔ EPFO ذٔریعہٕ یُس تہِ OTP یِوان آسہِ، سُہ گژھِ نہٕ بیٚیِس سۭتۍ شیئر کرُن۔ کانٛہہ فرضی ویب سائٹ تہٕ فِشنگ میل نِش روٗزِو خبردار۔ مہربٲنی کٔرِتھ تھٲیِو خیال زِ EPFO چھُ خٲلی اکھ خاص ویب سائٹ، سُہ گٔے epfindia.gov.in، یعنی www.epfindia.gov.in۔ تہٕ چھس اکھ خاص ویب سائٹ تہٕ بیٚیہِ اکھ خاص اُمنگ ایپ۔ پنُن EPF کھاتہٕ مہٕ زٲنِو پنُن نِجی کھاتہٕ، تِکیازِ امیُک رقم چھُ آسان بُجرُک سہارٕ۔ اس لیے اگر تۄہہِ کانٛہہ ایڈوانس نیُن چھُ، سُہ مہٕ نِیِو معموٗلی چیٖزن موٗجوٗب۔ یہِ گژھِ کُنہِ خاص قٕسمہٕ چیٖز موٗجوٗب آسُن۔ کُنہِ تہِ قٕسمٕچ شکایتہِ خٲطرٕ کٔرِو رجوع پنٕنۍ EPFO web site EPIGMS، تہٕ اَمِچ صحیح زانکٲری چھُ بۄنہٕ کَنہِ بیٚیِس أکِس ویٖڈیوَس منٛز دِنہٕ آمٕژ، ییٚمِچ لِنک سٲنِس ڈِسکرِپشن باکسَس منٛز دِنہٕ آمٕژ چھِ۔ أسۍ چھِ تُہنٛزِ خدمت خٲطرٕ ہمیشہِ سرگرم، مگر یہِ چھُ تیٚلہِ مُمکِن ییٚلہِ تُہۍ پنُن PF account روٗزِو اپڈیٹ کران۔ پنٕنۍ لاگ اِن کرٛیڈینشلز کٔرِو نہٕ کٲنٛسہِ سۭتۍ شیئر، تہٕ PF منٛز کٔرِو تیٚلہِ ایڈوانس حٲصِل، ییٚلہِ تۄہہِ اَمِچ اشد ضروٗرت آسہِ۔ تہٕ یہِ اوس اکھ بیٛاکھ ویٖڈیو، یَتھ منٛز اَسہِ تۄہہِ کرمچٲری کٲم کرن وٲلۍ سٕنٛدِ ذمہٕ دٲری خٲطرٕ آگاہ کٔرِو۔ یُتھُے اکھ ویٖڈیو ہٮ۪تھ یِمو بیٚیہِ تۄہہِ برونٛہہ کنہِ، تہٕ اتھ سۭتۍ سۭتۍ روٗزِو تُہۍ یِم سٲری ویٖڈیو وٕچھان تہٕ باقین تام واتناوان۔ سبسکرائب کٔرِو، شیئر کٔرِو، تاکہِ باقین تام تہِ واتہِ امیُک فٲیدٕ۔ جے ہند۔